ہیوی کوہنور کانی شال چھ مہراج بھائی 3000 ٹو 3500 چھ قیمت حظ ویڈیو چھ لائک شیئر کرن خلی باش خلی حظ بہن خلی باش شیئر باش شیئر رپی مگر لائک شیئر چھ لازمی اس کرن بالکل یہ چھ بیسٹ حظ بیٹھو وردن فٹ آئٹم مہراج بھائی بیان اس مہراج بھائی 100% پیور چھ نا مہراج بھائی مے چھ ونمت اس حظ چھ وردن دیوا بلو 5000 چھ پیس یس وردن 7000 رپی چھ گسن زیاد سے زیاد گسن اس زتو پر 5000 چھ پیس ویڈیو چھ لائک شیئر کرن اینڈس نے وچھن ویڈیو حظ نسپ کھ دمو کم ریٹ نسپ کھ تس کم ریٹ 5700 سون دکان حظ بند یہ روزان بودوار بریسوار جمعہ ان ترین دن روز سون دکان بند بٹوار پہ گھس سیل نو سیلس کا خاص کر تھو میسج یاد بودوار بریسوار تو جمعہ چھ پری کلاتھ ہاؤس وترگام بند بالکل ان ترین دن کرزو یور وزٹ کھین خاص کر پری کلاتھ ہاؤس سہ دکان وترگام مز یت تہ میل بالکل مناسب قیمت پہ وردن کن کم سے کم قیمت مز میل تہ وردن پیور بنارسی کریپس لکھ آمت سوٹ مہراج بھائی 15-16 روپیے سوٹ گا ویڈیو لائک شیئر بنین کر بالکل آئٹم خوبصورت کلر چاٹ کنٹراسٹ مجھے دوپٹہ فور سائڈ بارڈر دوپٹہ زبردست آئٹم مہراج بھائی قیمت 17-18 روپیے ویڈیو لائک شیئر کرنا دم سدان شیئر کرزیو لازمی بیسٹ آرٹیکل سنگل پیس پہ 8.5 روپیے مہراج بھائی آری ورکس مجھے بیٚیہِ ری سٹاکنگ نئی ڈیزائن آئے زبردست امیزنگ آئٹم دوپٹہ وچھو کوتاہ جیرت کامہ سیت کن بالکل قیمت ون مہراج بھائی یہ قیمت زوہ پہ 2400 روپیے ویڈیو لائک شیئر کرن خالی دم 15 روپیے پراپر تھو ٹائم نوٹ کر بودوار بریسوار تو جمعہ روز دکان بند تم دہ تھی لازمی وزٹ کرن پری کلاتھ پہ کھین 800 روپیے کلر سٹاک کوتاہ روپیے لائک شیئر کرزیو مہراج بھائی ہینڈ ورک شالس ہینڈ ورک پراپر ہینڈ ورک ات کم مہراج بھائی شالس وچھ جاید صاحب پیٹ آئٹم ات شالس بالکل مہراج بھائی ون جاید صاحب قیمت قیمت زٕ ساس ٹو زٕتووُہ شیٚتھ ویڈیو لائک شیئر کرن خالی دمو ساس خالی ساس روپیے ساس کلرس کلرس کلر سٹاک بھرپور قیمت وردنس مزو پنس ایڈ کن بالکل 1450 روپیے لائک شیئر یزو کرت کن بالکل مہراج بھائی یتھ شالس قیمت لگ بھگ 5000 روپیے ویڈیو لائک شیئر کرن بیسٹ ڈیل خالی 1800 روپیے خالی 1800 روپیے آئٹم وچھو کیا چھ زری پلس پیپر مشی بالکل مشین ورک چھ مگر قیمت وچھو کیا چھ قیمت کیا چھ مہراج خالی 1850 روپیے کلر سٹاک چھ بھرپور اس قیمت چھ 1800 سانہِ بیٚنہِ وچھ نہ زمیو قیمت کم سے کم بنہِ 2000 پیٹھ 2300 روپیے ویڈیو لائک شیئر کرن بیسٹ ڈیل چھ خالی 950 روپیے خالی 950 روپیے بیسٹ آئٹم زبردست پنس وردنس مز نیو ایڈ حظ کرتھ خاص آئٹم مہراج بھائی پارٹی ویئرس مز حظ چھ کریپس لکھ سوٹ زبردست حظ امیزنگ آئٹم حظ پنس وردنس مزہ لائنگ اٹیچ یہ زبردست ریڈی ٹو ویئر کا پلازو زبردست امیزنگ اس ونکس ٹرینڈنگ مجھے چلان بالکل مہراج بھائی بیسٹ وردن فٹ آئٹم وچھ امی دوپٹہ مہراج زبردست فور سائڈ دوپٹہ گئی کلر چاٹ مہراج بھائی کلر بھرپور وچھ مہراج بھائی بیسٹ آئٹم وردن فٹ آئٹم مکس سیگمنٹ سوٹ اس نش ظور 5 ڈزائن ہاؤ ساری ڈزائن سوٹن 3000 3500 2800 2500 ریٹ ویڈیو لائک شیئر کرن بیسٹ ڈیل دمو خالی 1350 روپیے خالی 1350 روپیے بیسٹ آئٹم پنس وردنس مز کرو ایڈ بالکل خاص کر یہ مکس آئٹم مہراج بھائی بیک ڈزائن مکس سیگمنٹ پارٹی ویئرس مز یا 7 ڈیز مز سوٹ خوبصورت زبردست آرٹیکل جیسا ونس قیمت کیا مہراج بھائی قیمت ون مے یت مکس سیگمنٹس مز 15 شیٹ پہ 18 شیٹ پہ 3000 2300 شیٹ سوٹ ویڈیو لائک شیئر کرن خالی دمو 1350 روپیے خالی روز یہ 1350 روپیے مگر لائک شیئر کرزیو لازمی کن بالکل پنس وردنس مز دیو آرٹیکلز
ایڈ کٔرِتھ بیٚیہِ آسہِ پراپر وِتھ لاینِنٛگ سوٗٹ سۭتۍ مہراج جیسا مطلب کیٛاہ چھُ خاص آیٹم مہراج بھائی وِنٹرس منٛز چھُ بیٛاکھ آیٹم حظ پاکستانی ڈِزاینر آیٹم چھُ اوٚرِجنل ٹِبل پشمیٖنا آسہِ تتھ آسہِ گیرنٹی حظ خاص کر چھُ اتھ سپی ؤرٕک کٔرِتھ حظ زبردست بِلکُل حظ خاص کر یِتھُے آٹکل اوس یِوان سمرس منٛز آز اوٚنُک وِنٹرس منٛز بِلکُل حظ بیسٹ آٹکل حظ کلر چھُ أکِس کتھ اکھ ونان جاید صٲب قۭمتھ مہراج بھائی قۭمتھ حظ یِہوے 2500 رۄپیہِ حظ ویڈیو چھُ لایک شیر کرُن خٲلی دِمو 1350 رۄپیہِ خٲلی وِنٹرس منٛز چھُ یہِ چھُ یِہوے مِکس سیگمنٹُک مال حظ مِکس سیگمنٹ بِلکُل سیم آٹکل حظ یُس اَسہِ اوٚتام لاگُن حظ وٕنکیٚنَس پَنٕنِس خانٛدرَس منٛز ویڈِنٛگ منٛز ویڈیو چھِ لایک شِیر کَرُن خٲلی دِمو 950 رۄپیہِ خٲلی روزِ 950 رۄپیہِ ریڈی ٹُو ویر آٹکل حظ خاص کر چھِ اتھ گراراز سۭتۍ بِلکُل وٕچھو تُہۍ کیٹلاگ تہِ زبردست کیاہ چھُ قۭمتھ چھُ خٲلی 950 رۄپیہِ لایک شِیر کٔرزیو لٲزمی سب کیاہ چھُ خاص آیٹم حظ مہراج بھائی پری وِنٹرس منٛز حظ چھِ 7 ڈیز آمُت بیٚنٮ۪ن خٲطرٕ واریاہ سپیشل آیٹم چھِ وِتھ گجی سلک دُپٹا فور سایڈِڈ باڈر آسہِ گجی بِلکُل حظ یہِ چھِ پری وِنٹر اتھ دُپٹا بِلکُل مہراج بھائی قۭمتھ وَنو قۭمتھ حظ چھِ یتھ لگ بگ 4500 تِم ویڈیو چھِ لایک شِیر کرُن خٲلی دِمو 950 رۄپیہِ خٲلی ہاوان حظ صاحب کیاہ چھُ خاص آیٹم حظ مہراج بھائی ویلویٹس منٛز چھِ اِمپورٹِڈ ویلویٹ چھِ مہراج بھائی برینڈِڈ آرٹِکل چھِ مہراج بھائی یتھ حظ چھُ دُپٹا وٕچھِو تُہۍ یتھ حظ ٹیبل سلک پرنٹِڈ زبردست آیٹم حظ دُپٹا تہِ چھِ امیزِنٛگ حظ سوٗٹ تہِ چھِ امیزِنٛگ بیٚیہِ چھُ برینڈِڈ آرٹِکل برینڈس گٔے گیرنٹی حظ وَنان جاید صٲب قۭمتھ یَتھ حظ چھُ قۭمتھ لگ بگ 1500 پٮ۪ٹھ 1800 حظ ویڈیو چھِ لایک شِیر کرُن أسۍ دِمو خٲلی 1500 رۄپیہِ حظ خٲلی 1500 رۄپیہِ بیسٹ آٹکل پَنٕنِس وردنس منٛز کٔرِو ایڈ حظ کِنہٕ جاید صٲب بِلکُل کلر سٹاک چھُ بھرپوٗر کلر کیٹلاگ تہِ چھُ امیزِنٛگ وٕچھو حظ یِہوے چھُ یہِ سوٗٹ جاید صٲب کیاہ چھُ خاص آیٹم حظ مہراج بھائی بیاکھ اکھ سوٗٹ چھُ اَسہِ نِش حظ مسلیٖن کاٹن چھُ سوٗٹ حظ بِلکُل پرٛیٖمیم کالٹی منٛز چھُ سوٗٹ حظ زبردست شِفانس منٛز چھُ دُپٹا امیزِنٛگ آیٹم جاید صٲب قۭمتھ کیاہ روزِ مہراج بھائی یہِ چھُنہٕ ہلکہٕ سوٗٹ حظ کیٚنٛہہ پرٛیٖمیم کالٹی ہُنٛد سوٗٹ چھُ ٹھیٖک ٹھاک سوٗٹ چھُ 7-8 شیٚتھ چھِ قۭمتھ حظ ساسس دِمو أسۍ 3 3 بیسٹ آیٹم حظ ساس روزن 3 پیٖس لایک شِیر کٔرزیو لٲزمی کیاہ چھُ خاص آیٹم حظ بیاکھ اکھ آرٹِکل چھُ فریش ایرایولس منٛز حظ آمُت واریاہ اصٕل آیٹم چھِ یہِ چھُ وِنٹرُک آیٹم حظ وِنٹرُک سپیشل آیٹم چھُ زبردست آیٹم کلر چھِ أکِس کوٗتاہ کِنہٕ جاید صٲب بِلکُل قۭمتھ کیاہ روزِ مہراج بھائی قۭمتھ حظ چھُ یتھ سوٗٹس لگ بگ 1300-1400 حظ ویڈیو چھِ لایک شِیر کرُن أسۍ دِمو 1500 مگر لایک شِیر چھِ لٲزمی کرُن کیاہ چھُ خاص آیٹم حظ وِنٹرُکٕے چھُ بیاکھ اکھ آیٹم حظ یہِ چھُ واریاہ اصٕل خوٗبصوٗرت آرٹِکل چھِ ییٚتہِ حظ یتھ اَسہِ پَلس پٮ۪ٹھ وٕچھو تُہۍ یتھ حظ گوٹا پٹی ؤرٕک کٔرِتھ امیزِنٛگ حظ یُس سمرس چھُ سُہ آو وِنٹرس تہِ بِلکُل مہراج وَن حظ قۭمتھ قۭمتھ حظ چھِ مہراج بھائی 1500-1600 رۄپیہِ سوٗٹس حظ ویڈیو چھِ لایک شِیر کرُن أسۍ دِمو خٲلی 850 خٲلی حظ 7 ڈیز آیٹم چھِ پری وِنٹرس منٛز حظ واریاہ خوٗبصوٗرت چھِ یہِ سوٗٹ تہِ حظ بیسٹ آیٹم حظ خاص کر چھِ پِورس منٛز دُپٹا فور سایڈ وردن سیل چھُ چوٗنٛکہِ وردن سیل منٛز چھِ أسۍ کوٗشِش کران 7 ڈیز حظ آنس چاہے وِنٹر آسہِ پری وِنٹر حظ چھِ لگ بگ 4500 تِمو حظ ویڈیو چھِ لایک شِیر کرُن أسۍ دِمو خٲلی 1750 1750 رۄپیہِ بیسٹ آرٹِکل پَنٕنِس وردنس منٛز کٔرِو ایڈ حظ اِمپورٹِڈ ویلویٹس منٛز چھِ بیک ڈِزاین حظ واریاہ خوٗبصوٗرت چھِ برینڈِڈ آرٹِکل چھِ مہراج بھائی چُنون وِتھ چُنون دُپٹا قۭمتھ کیاہ حظ روزِ جاید صٲب یتھ حظ چھُ قۭمتھ لگ بگ 4500 تِمو حظ ویڈیو چھِ لایک شِیر کرُن خٲلی دِمو 1350 رۄپیہِ 1350 رۄپیہِ بیسٹ آرٹِکل حظ پَنٕنِس وردنس منٛز کٔرِو کاٹنس منٛز حظ چھِ برینڈِڈ آرٹِکل حظ چھِ واریاہ زبردست آیٹم چھِ مہراج بھائی وٕچھو تُہۍ سوٗٹ حظ امیزِنٛگ آیٹم حظ چھِ زبردست حظ وٕچھو بِلکُل حظ بِلکُل حظ جاید صٲب وَن حظ قۭمتھ مہراج بھائی یَتھ حظ چھُ قۭمتھ 1200 رۄپیہِ سوٗٹس ویڈیو چھِ لایک شِیر کرُن خٲلی دِمو 1550 رۄپیہِ بیسٹ آرٹِکل پَنٕنِس وردنس منٛز کٔرِو ایڈ حظ کَلر سٹاک چھُ بھرپوٗر وردنس منٛز ہیٚکِو تُہۍ یہِ بِلکُل حظ مُنٲسِب قۭمتس منٛز ایڈ حظ کٔرِتھ بِلکُل وٕچھ حظ جاید صٲب ویٖڈیو تہِ وٕچھو اینڈس تامَتھ لایک تہِ کوٚرُکھ شِیر تہِ کوٚرُکھ بیسٹ کومینٹ تہِ کوٚرُکھ تَلہٕ حظ وَنُک کٔرِتھ 6000 رۄپیہِ چھِ یَتھ سوٗٹس قۭمتھ حظ ویڈیو چھِ لایک شِیر حظ کَرُن خٲلی دِمو أسۍ 1850 خٲلی 1850 رۄپیہِ بیسٹ آیٹم پَنٕنِس وردنس منٛز نِیو ایڈ حظ کٔرِتھ کیاہ چھُ خاص آیٹم مہراج بھائی وِنٹرس منٛز چھُ بیاکھ اکھ آیٹم حظ سپیشل چھُ واریاہ اَصٕل حظ یہِ چھُ فُل ویوِنٛگ منٛز حظ سوٗٹ مہراج زبردست آیٹم حظ تھوڑا پراپر ویوِنٛگ سوٗٹ چھُ بیسٹ جاید صٲب قۭمتھ تہِ گژھِ نہٕ حظ بیسٹ آسُن مہراج بھائی یَتھ آسہِ قۭمتھ حظ واریاہ اَصٕل قۭمتھ ویڈیو چھِ لایک شِیر وٕچھ حظ آرجِنل قۭمتھ چھُ مہراج بھائی یَتھ حظ 2000 تھوٚمُت حظ ویڈیو چھِ لایک شِیر کَرُن خٲلی 850 خٲلی حظ 850 رۄپیہِ 850 بیسٹ آرٹِکل حظ کَلر چھُ أکِس کوٚت اکھ حظ قۭمتھ چھُ 850 رۄپیہِ شِیر لایک ییٖزیو کٔرِتھ بِلکُل حظ بِلکُل حظ لاسٹَس پٮ۪ٹھ کیاہ مہراج بھائی خاص میسیج چھِ ساروی کھۄتہٕ خاص میسیج چھِ مہراج بھائی ہر کٲنٛسہِ بیٚنہِ خٲطرٕ ہر کٲنٛسہِ بٲیِس خٲطرٕ 15-7-7 چھُ سون دُکان حظ بنٛد مہراج بھائی یِمن ترٛٮ۪ن دۄہن چھُنہٕ یور حظ یُن کینٛہہ 15-7-7 یہِ چھُ یِوان بودوار برٛیسوار جُمعہ یِمن ترٛٮ۪ن دۄہن چھُنہٕ دُکانس وِزِٹ کرُن کینٛہہ اِنشاء اللہ یُس پتہٕ بٹوار یِوان چھِ یُس 8 یِوان چھِ 8 پٮ۪ٹھ گژھِ بیٚیہِ رِزیوٗم سیل بیٚیہِ روزِ سیل حظ چلان یِتھٕے کٔنۍ اَسہِ چھُ کَنٹِنیوسلی آسان وردن سیل حظ یہِ وردن سیل روزِ اِنشاء اللہ کَنٹِنیوسلی پَتہٕ بیٚیہِ حظ چلان مہراج بھائی
تہٕ بیٚیہِ چھُ خاص چیٖز حظ یہِ بیٚیہِ چھِ أسۍ بیٚنٮ۪ن حظ خاص کر بیٚنٮ۪ن رِکویسٹ کران باقین جاین تہِ آسان وٕچھان گۄڈٕ حظ آیٹم بیٚیہِ ییٚتس ییٚمہِ ساتہٕ یِوان چھِ ییٚلہِ آیٹم باسہِ ٹھیٖک چھُ تیٚلہِ ٲسۍ تُلان حظ میراج بھائی. بِلکُل حظ بِلکُل حظ. باقٕے سٲنۍ تہِ یہِ میسیج جاوید صٲبس کٔرِو سپوٹ، ویٖڈیو کٔرِو لایک شِیر، انشاء اللہ بیسٹ ڈیٖل چھِ یِم روزان ہمیشہٕ. انشاء اللہ انشاء اللہ.